باسان بٔڑ گاڈ پھسے آز زالَس منٛز۔ بہٕ کھالے گۄڈٕ زال ہیوٚر کُن، بہٕ وٕچھے یَتھ منٛز کیٛاہ چھُ۔ واے میٛانہِ رۄبا، یہِ چھُ معصوٗم بچہِ۔ یہِ کٔمۍ ژھُنمُت یَتھ تالابَس منٛز؟ گاشی چھُنہٕ یِمَن أزکٮ۪ن لُکَن۔ یُس معصوٗم بٔچی چھَکھ ژھُنمٕژ یَتھ تالابَس منٛز۔ میٛانہِ رۄبا، ژٕ وٕچھ ییٚمِس کیٛاہ چھُ گوٚمُت۔ میٛانہِ رۄبا، حفاظت کٔرۍزٮ۪س تہٕ شفا دیٖزٮ۪س۔ مےٚ باسان، بہٕ تُلَن گۄڈٕ یِہوٚے تہٕ بہٕ نِمَن یہِ گَرٕ۔ کیُتھ ظٲلِم دُنیا چھُ یہِ۔ یِمَن چھُنہٕ گاشی روٗدمُت وۄنۍ أچھَن منٛز۔ واے میٛانہِ خۄدایا، ییٚمِس لۄکچہِ معصوٗم بٔچی کیٛاہ خطا اوس زِ یہِ آیہِ یَتھ آبَس ژھٕننہٕ۔ واے میٛانہِ خۄدا صٲبا۔ مےٚ اگر نہٕ آز مِلیوم کھٮ۪نہٕ خٲطرٕ بیٚیہِ کِہیٖنۍ، مگر